ٹاٹھیو بچو، السلام علیکم۔ أسۍ چھِ سٔتمہِ جمٲژ ہُنٛد کٲشرُک سبق پران، پٲٹھۍ کیوٚم۔ پوٚر اَسہِ راتھ گۄژٕ کیوٚم، سِلِک ؤرٕم۔ آز چھِ اَسہِ سوالَن جواب لیکھٕنۍ۔ گۄڈٕنیُک سوال چھُ، پٲٹھۍ کیوٚم کَمہِ پَنہٕ سۭتۍ چھُ پانَس أنٛدۍ أنٛدۍ گۄژ وَنان؟ دَپان، یُس ہسا یہِ پٲٹھۍ کیٚمِس چھِ لال نیران نٮ۪بر، یہِ چھِ ہوا سۭتۍ ہۄکھان تہٕ اَتھ چھُ بَنان ہوٚکھِتھ پَتہٕ نرم تہٕ نوزُک پَنہٕ داو۔ اَمے پَنہٕ سۭتۍ چھُ پٲٹھۍ کیوٚم پانَس أنٛدۍ أنٛدۍ گۄژ وَنان۔ دوٚیِم سوال گوٚو، پٲٹھۍ کیٚمٮ۪ن ہُنٛد خوراک کیٛاہ چھُ؟ تُلہٕ پَن چھُ پٲٹھۍ کیٚمٮ۪ن ہُنٛد خوراک۔ گۄژِ منٛز نیٖرِتھ کٔژَن دۄہَن چھُ پونٛپُر زِنٛدٕ روزان؟ گۄژِ منٛز نیٖرِتھ ہسا چھُ یہِ صرف 2 یا 3 دۄہَن زِنٛدٕ روزان۔ ژوٗرِم سوال، تُلہٕ کُلۍ ژَٹنَس پٮ۪ٹھ کیٛازِ چھُ سرکارَن ٹھاکھ لوگمُت؟ کیٛازِکہِ تُلہٕ کُلۍ چھِ، یُس یہِ تُلہٕ پَن چھُ، یہِ چھُ پٲٹھۍ کیٚمٮ۪ن ہُنٛد غذا۔ تہٕ بیٚیہِ چھُ اَتھ سۭتۍ ریشم صنعت پٮ۪ٹھ چھِ واریاہ لوٗکھ، یِم یہِ کٲم چھِ کران، ساسہٕ بٔدۍ لوٗکَن ہُنٛد اوزکہٕ گوٚو، رِزق چھُ، یِم چھِ اَمہِ پٮ۪ٹھ کَماوان، رۄپیہِ 10 چھُ اَتھ پٮ۪ٹھ پَکان، تَوَے چھُ، کیٛازِکہِ تُلہٕ کُلۍ چھِ اَمہِ صنعت سٕنٛز بُنیاد، بیٚیہِ بُنیاد چھِ یِہوٚے، یِہوٚے تُلہٕ پَنٕے۔ اَمے موٗجوٗب چھِ سرکارَن تُلہٕ کُلۍ ژَٹنَس پٮ۪ٹھ پابٔنٛدی لٲجمٕژ۔ پٲٹھۍ پَنَس کَم کَم چیٖز چھِ یِوان ووننہٕ؟ ٹاٹھیو بَچو، اَسہِ پوٚر راتھ تہِ، پٲٹھۍ پَنَس چھِ أسۍ شِلوار، قمیٖض، ٹوپہِ، رُمال، شال، کَلہٕ وَلُن، مطلب گوٚو سٲڑۍ وٲڑۍ کانٛہہ یُس أسۍ وَلان چھِ کَلَس، دَوٕ گٔے سُہ لۄکُٹ سُہ دُسپٔٹ ہِش، ڈورِ تہٕ مَہرنٮ۪ن ہٕنٛدِ خٲطرٕ سوٗٹ بیترِ ووننہٕ یِوان۔ ٹاٹھیو بَچو، یِم سوال لیکھِو تُہۍ پنٛنہِ کاپی پٮ۪ٹھ۔ صُبحَس چھِ اَسہِ اَتھ بیٚیہِ واریاہ کٲم تہٕ اِنشاء اللہ سُہ لیکھو أسۍ صُبحَس، سُہ کامہِ ہَن۔ یِم چھُو تۄہہِ سوال پانٛژھ، یِم لیکھِو تُہۍ کاپی پٮ۪ٹھ۔ پٲٹھۍ کیوٚم کَمہِ پَنہٕ سۭتۍ چھُ پانَس أنٛدۍ أنٛدۍ گۄژ وَنان؟ پٲٹھۍ کیٚمِس یُس لال چھُ نیران، سُہ چھُ ہۄکھان ہوا سۭتۍ تہٕ سُہ چھُ نوزُک پَنہٕ داو بَنان، تَمی سۭتۍ چھُ پٲٹھۍ کیوٚم پانَس أنٛدۍ أنٛدۍ گۄژ وَنان۔ تہٕ پٲٹھۍ کیٚمٮ۪ن ہُنٛد خوراک چھُ آسان تُلہٕ پَن، تہٕ گۄژِ منٛز نیٖرِتھ چھُ یہِ صرف 2 یا 3 ہفتَن، 2 یا 3 دۄہَن زِنٛدٕ روزان، ہفتَن نہٕ کینٛہہ۔ دَپان بیٚیہِ تُلہٕ کُلۍ ژَٹنَس پٮ۪ٹھ کیٛازِ چھُ سرکارَن ٹھاکھ لوگمُت، پابٔنٛدی لٲجمٕژ؟ تِکیٛازِ یِہوٚے تُلہٕ پَن چھُ آسان یِمَن پٲٹھۍ کیٚمٮ۪ن ہُنٛد غذا۔ تہٕ پٲٹھۍ کیٚمِس، پٲٹھۍ پَنَس کَم کَم چیٖز چھِ یِوان ووننہٕ؟ پٲٹھۍ پَنَس چھِ شِلوار، قمیٖض، ٹوپہِ، رُمال، شال، کَلہٕ وَلُن۔ کَلہٕ وَلُن گوٚو یہِ سُہ چیٖز یُس أسۍ کَلَس وَلو۔ دَوٕ، ڈورِ تہٕ مَہرنٮ۪ن ہٕنٛدِ خٲطرٕ سوٗٹ بیترِ۔ بیترِ گوٚو وغیرہ وغیرہ، یِتھ کٔنۍ تُہۍ پَران چھِو اُردوٗوَس منٛز وغیرہ، اِنٛگلِشَس منٛز ایٹسٹرا، تہٕ کٲشِر پٲٹھۍ چھِ اَتھ وَنان بیترِ ووننہٕ یِوان۔